اَدٕ لَگیو وارٕ وارٕ۔ اچھا، تاوَن کیٛاہ؟ وۄنۍ کیٛاہ چھُ؟ کیٛاہ حظ یہِ؟ یہِ چھُنہٕ ہٮ۪کان وٕنہِ تہِ، مےٚ گوٚو اَکھ پَتہٕ کیٛاہ؟ وَلہٕ ییٚتہِ۔ مسجد والیو چھُ اَسہِ کوٚرمُت وقتِ سحر۔ ہُتہِ نِوان مولوی فنڈ، کیٛاہ تام فنڈ۔ اچھا، زہر باد کوٚر مےٚ۔ 1.5 مِنٹ تھوٚو روٚٹمُت۔ کیٛاہ حظ یہِ؟ اَدٕ 3 مِنٹ تھوٚو روٚٹمُت، کیٛاہ آسان؟ کَتھ روٗدۍ 3 مِنٹ؟ اَدٕ سحرَس 3 مِنٹ روٚٹ پَتہٕ یہِ باد۔ ناو دۄہ راتھ کٲفی دۄہ وَنان یِمَے۔ بہٕ تھاو زہر باد، یہِ چھُ یِم سِگریٹ تہٕ بہٕ تھاو زہر باد۔ بہٕ نہ روزٕ نہٕ آز، تھاو حظ۔ بہٕ پھٕٹراوَے دَنٛد ییٚتہِ سانہِ گَرٕ منٛز، دِ نٮ۪بر۔ نہ لیکھ ایپلِکیشن، نہ ترٛاو ریو تَتہِ تہِ ترٛاو۔ سورُے زہر باد کر مےٚ وۄتھان۔ ہاے شہمت پتھ بلاے رۄپیہِ، ترٛاو نیر ییٚتٮ۪ن بُڈٕ کھژِ۔ بہٕ پھٕٹراوَے دَنٛد۔ بہٕ نہ وۄتھٕ ییٚتہِ۔ بہٕ چھُس دَپان یہِ کَرٕ بہٕ ییٚتہِ مَرٕ تہِ بہٕ وۄتھٕ نہٕ آز۔ تُہۍ تٔرۍ زِ، بہٕ چھُس تَتی یَپٲرۍ پرٛاران۔ نیر، نیر۔ اَصلاً نہ۔ ہا، کوٚرنی نۄقصان، زہر باد کوٚرنی، وۄتھ ہا تھوٚد، سُلہِ گٔے وٕنکٮ۪ن مِنٹ روٗدۍ 3۔ کوٚرُن زہر بادُن دور، یہِ چھُنہٕ ہٮ۪کان وٕنہِ تہِ یِتھ، مےٚ مۄکلوو اکھ بنٹن کھٮ۪تھ۔ وَلہٕ ییٚتہِ روزِ یہِ پَتہٕ زٕ کٔر مےٚ چلایہِ وطن۔ گوٚبُر۔ کیٛاہ گوٚو وۄنۍ؟ وۄتھٕ، زہر باد۔ بہٕ وۄتھٕ، بہٕ نہ وۄتھٕ، کوٚت؟ ہتو، ژٕ وٕچھ، ژٕ وٕچھ اَپٲرۍ۔ ژٕ دِ نظر، یِہِنٛدِ رحمانہِ کیٛاہ ٹاسراے بانہٕ پھلنٲے یِمو زہرِ، اَتہِ چھِ سٲری شُرۍ کھٮ۪وان بَتہٕ۔ تِم یِتھ کٔنۍ، یِتھ کٔنۍ چھِ سٲری کھٮ۪وان بَتہٕ۔ ہتو، زہر باد کٔرنی 33 ووتُکھ، بہٕ ژھٕنے ڈٮ۪کَس ٹاس، بہٕ کَرَے پھَل۔ وۄنۍ کیٛاہ چھُکھ بہٕ کَرُن، کَتھ کَرٕ، مےٚ کیٛاہ چھُ کَرُن؟ وۄتھ کھےٚ بَتہٕ پھوٚل، مےٚ سۭتۍ کھٮ۪کھ اَتٮ۪ن۔ مےٚ روزٮ۪کھ اَتٮ۪ن سۭتۍ، نَتہٕ ہے بہٕ، ژےٚ چھے پَیی بہٕ رٮ۪تھ دارَن کُنُے زوٚن۔ او، ژٕ کَتہِ ترٛایَکھ مےٚ؟ مےٚ چھِ پَیی چٲنۍ ژٕ بٕڈٕ۔ ہے، اَکھتُے پھٮ۪رَن تہِ ییٚتہِ، وۄتھ لَگَے۔ ژھٕن پھٮ۪رَن وۄنۍ، پَکُن یارو۔ گۄڈٕ جانہٕ مرگ ٲسۍ سٲنۍ گَرِکۍ تہِ، اورٕ آسن لُکھ دَپان، یِمَے ہوت چھِ روزدار۔ غنی آسن لُکَن دَپان آسن، یِمَے ہوت روٗدۍ روزدار۔ یِمَن ما چھِ پَے، سانٮ۪ن چھِ یِہوٚے نا، بہٕ چھُس راتَس آسان بانہٕ وایان۔ روزدار نہٕ کٕہٕنۍ، سانہِ بَرنہِ گوٚو نہٕ کٲرٕے۔ کَتیُک چھُے؟ بیٚہہ کھٮ۪وان ییٚمی منٛز پھوٚلہ تھوڑا۔ ژٕ کھےٚ بیٚیہِ پھوٚل پھٔلۍ زٕ۔ یا، کھٮ۪وان کر وارٕ وارٕ۔ نو کھٮ۪مہٕ نا۔ یَڈ بٲے زٕ اَصٕل پٲٹھۍ۔ مےٚ گوٚو تھوڑا زیادَے پَہَم۔ مےٚ باسان، ژےٚ چھُکھ اَکھ پلیٹ پَتہٕ ژوٚلمُت نا۔ نہ، یِہوٚے آو بَنٹَن اَکھ۔ گوٚبریا۔ ہاں۔ مےٚ باسان، مےٚ گوٚو زیادَے پَہَم میٚژ زٕ، بہٕ شۄنٛگَے، ہاں۔ ژےٚ آسہِ گوٚمُت اَبَر لوڈ نا۔ بہٕ ہا شۄنٛگَے لَگہِ۔ نہ، نہ۔ میٚژ زٕ، یورٕ وٕچھ کوٚت درٛاے۔ بنٛگ سۭتۍ ہٮ۪س، بنٛگ سۭتۍ ہٮ۪س۔ بہٕ ڈِکی کیٛاہ وولُس نا۔ ٹوٹھ۔ ٹوٹھ ہا؟ اَدٕ لَگیو وارٕ وارٕ۔ ٹوٹھ۔ او، او۔ نو، ژےٚ کَتھ چھُے پانَس اوٗنٹ بنوومُت؟ زَن ہے اوسُے رٮ۪تھ دورُن، یہِ درٛایو یورٕ کِنہٕ یہِ چھا ڈِکی؟ اَدٕ زہر باد کوٚر نہٕ یو بَتہٕ میٚٹھۍ زٕ گٔے زیادٕ۔ ہاں۔ یورٕ درٛاے پھٔٹِتھ۔ اَمٲری کٔشی چھُے بنیومُت، اَمٲری کٔشی، زَن چھُے ٲری کٔشی لَمنہِ گژھُن۔ وۄنۍ کَرِ ہا اِنسان یَڈ تال کُن، پٮ۪ٹھٕ چھُ لَگان کَمبَر سِلیبہِ کُن۔ نو، زَن آسہِ ہے گِگلَس کھوٚتمُت، ییٖژ غلطی نو کٔرۍ زِ۔ ہَتو پیوٗ زہر باد مےٚ نا بَنان۔ اورٕ یورٕ تہِ کَرُن، زَن تھوٚو مےٚ مَلکٕلۍ موتَن پٮ۪ٹھٕ لَتھ۔ کھےٚ، کھےٚ۔ ٲنٛف ژٲنٛف کیٛاہ کھیوٚوَتھ؟ کیٛاہ کُس؟ مےٚ چھَمَے باتھ۔ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ، اَژٕ۔ تھاو یٔڈ تھپھ تہٕ بیٚہہ أتھٕے۔ چاہے کِنہٕ پننہِ أکِس۔ اوے، اوے، یہِ نہٕ میانہِ یٔڈ کُن لگی زیٖر، اَتہِ گژھِ پھیل تَلہٕ، اوے۔ اوے۔ اے، ٹوٹھ۔ اوے۔ وۄتھ نٮ۪ماز ما پرِ ہا؟ ہتو کوٚت پرِ نٮ۪ماز؟ نو مےٚ یٔڈ درٛاے پھٕٹِتھ۔ اوے، کیٛاہ زَن ٲسٕے پھٲسۍ آوُٹھن کٔرنی۔ وۄتھ بہٕ ہا پرٕ 1 بجہِ سٲرٕے اوٹھن کٔرنی یا وٕڑ۔ زہر باد۔ بہٕ ہا پرٕ۔ بیٚہہ، نتہٕ گژھی چکرن ہُنٛد دود کرُن۔ ہے زہر باد۔ ژےٚ گژھُن۔ ترٛایَکھ میکڈم سیرا سیرا۔ زہر باد۔ میانہِ خۄدایا، شُکُر تہٕ ثنا ژےٚ کُن، دۄہ توٚر نہٕ فِکری۔ آو کپٲرۍ، درٛاو کپٲرۍ۔ ٹوٹھا؟ شُکُر۔ کتھ وٕچھُکھ شُکُر پران کیٛازِ؟ اختیار کوٚرُکھ مےٚ لگے بتہٕ۔ اختیار کوٚرُے، وۄتھٕ بانٛگ پوٚرُکھ۔ 1 بجہِ ہٕنٛز نٮ۪ماز پرٮ۪کھ نہٕ، 1 بجہِ ہٕنٛز چھے۔ 1 بجہِ ہٕنٛز۔ 1 بجہِ ہٕنٛز۔ پتہٕ کیٛاہ چھے؟ وۄتھ۔ شۄنٛگِتھ روٗدُکھ اوٗرۍ شامار ہیوٗ، دۄہ لوٚگُے نہٕ پَیی۔ ژٕ چھُکھ دَپان وۄنۍ اختیار کر، وۄتھ تھوٚد پَر نٮ۪ماز۔ نیر لگے نیر، پَر ژٕ تہٕ بہٕ پَرٕ پَتہٕ 4 بجہِ یِکوَٹَے۔ مےٚ آو یَتھ یٔڈ دود کَمرَس۔ ژل تُل۔ کیٛاہ گوٚس؟ کیٛاہ گوٚس؟ کیٛاہ گوٚس؟ ہتو رَز درٛاو تَل۔ گُلا۔ گُلزارا۔ آو دٔلیٖل۔ ژےٚ کیٛاہ دٔلیٖل؟ ہتو مےٚ ہاو گوٚو روزدٔری سۭتۍ۔ مےٚ ہاو گوٚو زبردست میادس لوٚگ ژھۄکھ۔ دود چھُے؟ ہتو روزدارو۔ مےٚ تہِ ہاو۔ ژےٚ کیٛاہ؟ دود۔ دود کِنہٕ روزدار؟ روزدار۔ نہ زہر باد تمے پھکھ چھُ یِوان یوٚت تام۔ یہِ ہا چھُ مےٚ سحرُک۔ اے سحرُک چھُے زہر باد، یہِ کیٛاہ چھے؟ مےٚ ہا دوٚپ ڈاکٹرن، دوٚپُن یُتھ نہٕ روزدار روزکھ۔ تیٚلہِ کتھ پٮ۪ٹھ کیٛاہ گۄڈٕ اوسُکھ پکان یٔڈ تھپھ کٔرِتھ؟ یَتھ میادس دود۔ کیٛاہ حظ چھُ؟ اَدٕ کیٛاہ؟ نو، ییٚتٮ۪ن کُس میادٕ چھُے زہر باد کوٚرنُے؟ مےٚ لوگُکھ نہ پَتہٕ أتتھٕے۔ ہتو زہر باد چھِ یِمے ٹر تہٕ یہِ وَنٕنۍ۔ نہ، نہ، وۄنۍ چھُکھ روزدارٕے۔ روزدار۔ نٮ۪ماز پٔرتھو؟ نٮ۪ماز نا پٔر نہٕ، وَلہٕ پَتہٕ پَرو 4 بجہِ یِکوَٹہٕ۔ جانہٕ مرگ کوٚر نہٕ گوٚو، عبادت تہِ حظ چھُ ضروٗری آسان۔ طبیعتٕے نَے روٗز نہٕ ٹھیٖک۔ نو، طبیعت کیٛاہ کَری؟ آہا، تھوڑا نہ بَنان وۄتھُن کِہیٖنۍ نہٕ۔ ہاو۔ زیٖر چھَنہٕ بَنان کَرٕنۍ، یہِ کیٛاہ، بہٕ تُلہٕ ہا زنٛگ تھوٚد، صُبحن چھُس بہٕ ییٚتھۍ زنٛگ تُلہٕ ہا بہٕ تھوٚد کِہیٖنۍ۔ نہ بھائی، پانہٕ روز۔ صحت روٗد ناسازگار۔ نو لگہِ یتھ تُہۍ تگان چھُو، أنِو دوا وۄنۍ رٮ۪تس خٲطرٕ، أڑۍ تھاون کم دۄہ دوا أنِتھ، ہے مےٚ چھُ کِڈنی کٔڑِتھ۔ جانور کوٚر۔ بوٗزتھا؟ یتھ رٮ۪تس ؤنِو اَپُز۔ نیر لگے ربس حوالہٕ نیر۔ اورو یِہوٚے مقصد رکھس، اورو سٲری دب دِوان۔ نو دِن نا۔ نہ کرِ ہا نَے مےٚ جلدی۔ کٔژ مِنٹ چھِ؟ مےٚ ہا کوٚرُن یٔڈ زبردست دود۔ اختیار! زن گٔے رامبن گٲڑۍ ڈُلہٕ۔ اوا، تِم کم گٔے؟ مےٚ ہاو تۄہہِ تیل نہ چھُ کیٛاہ گوٚو، دوٚپمو کھٮ۪نہٕ پھٕٹرٲے۔ جلدی کھٮ۪و جلدی۔ کھےٚ اَصٕل اَصٕل ژٕے۔ دۄہ بعد تُل مےٚ پانٛژھ تَتھ تھوٚمُت زیادٕ۔ زَنہٕ بہٕ چَپنہِ تُلان پٮ۪ٹھٕ رنٛگ۔ 12 رۄپیہِ چھِ۔ 12 رۄپیہِ۔ بہٕ ہا رَٹہٕ ڈَکہٕ کُن، بہٕ ہا پھٕٹراو ٹھوٗلَس کٲنٛٹھ۔ اچھا، تاوَن کیٛاہ اوسمُت سیوٚنَے۔ شِٹ، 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 شِٹ۔ اگر بہٕ چھُس دِوان بوزٕ کینٛہہ۔ مےٚ تھایَکھ نو۔ کوٚر مےٚ زہر باد کوٚر مےٚ۔ ٹوٹھ۔ اتو کوٚر یہِ زہر۔ کیٛاہ حظ یہِ؟ اتو مےٚ ہاو گٔے نِل۔ بانگ گوٚو پوٚرُکھ، نٮ۪ماز پَرٮ۪کھ نو۔ اتو زیادٕ کھیوٚو نو۔ یہِ تہِ نہ سا یہِ پٔرِتھ۔ یہِ چھُ پٔرِتھ۔ کھےٚ بیٚیہِ کیلہٕ چھے کھٮ۪نَے وٕنہِ کیلہٕ۔ بہٕ ناو درٛٹنٕے کوٚٹھِس پٮ۪ٹھ۔ کیلہٕ گژھِ نے۔ بہٕ حظ چھُس کھٮ۪وان توٚتام رژھا رژھ۔ ہے، ژٕ نٮ۪ماز پٔرِتھ۔ نیر لگے۔ کیٛاہ سا عبدالغنی؟ غٲر گژھان ٲسۍ کران عبدالغنی یہِ۔ کیٛاہ سا دٔلیٖل ہے؟ ژٕ یُتھ زہرا ڈایٹ کوٚرمُت زیادٕ ترٛٹھ تہِ یِو۔ لِمٹس منٛز ٲسۍ کھٮ۪وان۔ نو، لِمٹس منٛز۔ یہِ کیٛاہ چھُ گژھان سایکل چلاوان؟ اوسُس بہٕ ہیٚچھان سٕژٕ کٲم۔ ہاو۔ اوہ ہو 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 ہو۔ آ۔ یہِ کوٚرُن تھوڑا دود ہیوٗ۔ مےٚ چھُ کمٕے چھُ۔ یہِ اوس وَنان چون نِکہٕ دوٚپُن سحرن تہِ کوٚرُن أمِس یٔڈ دود، اِفتِیارن تہِ کوٚرُن یٔڈ دود۔ غٲر گژھان گژھِ کرُن۔ ژےٚ یُتھُے۔ اہن کھیوٚو کیلہٕ درجن زٕ کھیٚیَم، بیٚیہِ کھیٚیَم یِم ہٮ۪نٛد وٮ۪نٛد زَچہِ زٕ۔ بیٚیہِ پھیٖرِن کَولہِ ژور، ٹھوٗل اکھ۔ ہتو بیٚیہِ آیِس کرٛیٖم۔ ہتو۔ ہو۔ گۄڈٕ بوز تہٕ یورٕ۔ کیٛاہ ہاو؟ دوٚپمَے غریٖبَن ہُنٛد تہِ ٲسۍ تو سونٛچان ہو۔ تِمو چھِ ہٮ۪نٛد وٮ۪نٛد کھنٛڈ چھَنہٕ گۄڈٕ آسان تِمو بِچارو وٕچھمٕژٕے۔ تِمو ترٛیشہِ پٮ۪ٹھ کران ژھٔڑی ترٛیشہِ پٮ۪ٹھ۔ یوٗت جانہٕ مرگ گٔژھِتھ، یوٗت پھٔٹِتھ تہٕ بیٚیہِ ہیٚکہِ نہٕ نٮ۪ماز پٔرِتھ۔ بیٚیہِ چھُ کران کَتھٕ۔ کرِ کیٛاہ اِنسان؟ ہٮ۪کھ نہٕ کرِ کیٛاہ اِنسان کیٛاہ؟ حق ہمسایَس چھُ یہِ نا چھُ مٲسۍ ہم فاقہٕ دِنی ہوت۔ یہِ ہا چھُ حق ہمسایَس تھاوٕنۍ نظر گُزر۔ نظر چھُس بہٕ یِمن تھاوان، مےٚ باسان ہُم چھِ کٕنان چرس۔ جانہٕ مرگ کوٚر مےٚ ییٚتہِ تھوٚو نا اَسہِ کٔشیٖرِ ہِنٛدیو کوٚر یِہوٚے دربٕدٔری وُمبرِ۔ غریٖبَس اوس نظر تھاوٕنۍ یَتھ مٲسۍ ہم۔ غریٖبَس، اہن، اَسہِ تھٲیِو نظر۔ کَتھ ہو؟ أسۍ غریٖبَس۔ نو، جانہٕ مرگ کوٚر مےٚ، ژٕ کُس غریٖب چھُکھ؟ اَسہِ یِیِو شامَن، شامَن ہٮ۪نٛد وٮ۪نٛد ما چھُو ضوٚرَتھ، کیلہٕ درجن ما اَنو؟ نہ لَگ یا، تُہۍ اوسوٕ دیُن، ژٕ چھُکھ دَپان اَسی دِیِو۔ ییٚتہِ کُس؟ مےٚ چھُ نِکہٕ، سُہ چھُ اِنجیٖنَر، رۄپیَس چھِ 80,000 تَنخواہ تہٕ گوٚو کیٛاہ؟ نہ، تُہۍ غریٖب ماحول چھُو۔ بہٕ پانہٕ قٲلیٖن ماسٹر تہٕ مےٚ کیٛاہ؟ نہ، غریٖب ماحول۔ کانٛہہ زٔمیٖنَس لٲرِمٕتۍ چھِو۔ کِہیٖنۍ نہٕ۔ یہِ چھِنہٕ ییٚتہِ گامَس منٛز نفر۔ اہن۔ یِم ٲسِتھ کٔرِتھ چھِ دَپان، نہ، اَسہِ نہٕ کِہیٖنۍ۔ اگر دَپہِ ہن، اَوا چھُ، کماے زیادٕ چھُ، شُکُر پروردِگارَس کُن، یِمَن غریٖبَن غُرباتَن تھاوو یَتھ رٮ۪تسٕے نظر أسۍ، یِمَن تہِ دِمو، یِہِنٛدۍ گَرٕ تہِ پَکن۔ پوٚز کَتھ۔ اَدٕ اَسہِ تہِ تھٲیِو نظرا اَتھی۔ ژےٚ دِنی گوٗلۍ، بیٚیہِ چھُکھ وَنان تی۔ کیٛاہ حظ یہِ؟ ہتو، ژےٚ حظ چھے تھاوٕنۍ گامَس نظر، ژےٚ ہیوٗ کۄس چھُ ییٚتہِ آسُن؟ پوٚز وَن ژٕ مےٚ، ژےٚ کٔژو ویرایٹیو سۭتۍ کوٚرُتھ یہِ اِفتِیار؟ اہن، کیلہٕ، سنٛگتر، بیٚیہِ اَمبہٕ زٕ، بیٚیہِ کھیٚیہِ کیک پیٖس زٕ، بیٚیہِ کھے یِم ہٮ۪نٛد وٮ۪نٛد۔ وۄنۍ کھیٚیَکھا گوٗلۍ؟ اہن، اصلو کھیوٚو اصل۔ اصل کھیوٚو نا؟ خۄدایَس کُن۔ اتھ منٛز اگر کٲم کرے، اتھ ہٮ۪نٛد وٮ۪نٛد ژٹہِ، اتھ سُہ دِتہٕ اتھ کٲنٛسہِ غریٖب گرس، تِم تہِ کرِہن توتہِ امی ہٮ۪نٛد وٮ۪نٛد سۭتۍ کٔرنی یا گۄلہِ بٕج گۄکھا۔ تِمن نَے ترٛیش آسان آز غریٖب گرن۔ یہِ ؤنِتھ پوٚز کتھ۔ ادٕ کیٛاہ وۄنۍ مےٚ ووٚن یہِ اپُز؟ یہِ ؤنِتھ ژےٚ پوٚز کتھ۔ بہٕ نیرا؟ نیر ژٕ۔ امہِ کُے چھُ خیال۔ بہٕ آس سحرن تہِ نِوان أزکہِ پٮ۪ٹھ یورے ہٮ۪نٛد وٮ۪نٛد۔ اصل، اصل۔ تیٚلہِ چھُ ہٮ۪نٛد وٮ۪نٛد آو سحرس منٛز کوٚر مےٚ دۄہے لگہِ بیکلے، ژٕ روزکھ مُمرِ بیکلے۔ نہ، پوٚز ووٚن مےٚ تہٕ۔ نو، جانور کوٚت نِکھ؟ سحرس کوٚت نِکھ؟ اچھا، سحرس نِمو بدل کینٛہہ۔ اورٕ لگہِ نہٕ خبر کتہِ ژوٗرِ ہٕنٛز ہاسو۔ تو کانٛہہ نہ لاگہِ نہٕ، ییٚتہِ مومنٕے ہوت سٲنِس محلس منٛز۔ گۄڈٕ چھےٚ گولہِ ہُہ دِیہِ وقتِ سحر گۄڈٕ کرٛٮ۪کھ۔ وقتِ سحر۔ 1.5 مِنٹ تھوٚو ووٚنمُت۔ 1.5 مِنٹ تھوٚو ووٚنمُت۔ کنا۔ اے ہو۔ اے۔ گٲرۍ گژھان نا گژھِ نہٕ اِنسان کَرُن۔ یہِ اوسُکھ بیلٕے کِنہٕ مےٚ کھیوٚو بیل؟ دود چھُ کِنہٕ روزدار؟ ہتو مےٚ کھیوٚو کالہٕ زیادٕ پَہن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، اُمید چھِ ویٖڈیو آسہِ تۄہہِ پسنٛد آمُت تہٕ گۄڈٕ چھِ سارنٕے سانہِ طرفہٕ رمضان مُبارک۔ تہٕ خاص کٔرِتھ چھِ یَتھ رٮ۪تَس منٛز أسۍ خیال تھاوُن کہِ پنٛنِس، یِم زَن أسۍ غریٖب چھِ، غُربات چھِ گامَس منٛز، تِمَن ہُنٛد چھُ اَسہِ خیال کَرُن۔ تہٕ بیٚیہِ چھِ خاص کر یِم زَن أسۍ وٹس ایپ سٹیٹس یا فیس بُک سٹیٹس چھِ اپلوڈ کران، بِلکُل۔ فوٹوز ووٹوز، مطلب، فلٲنۍ فلٲنۍ چیٖز ہسا کھیوٚو اَسہِ، اَسہِ چھُ فلٲنۍ فلٲنۍ چیٖز آز، تہٕ یہِ گژھِ ایوایڈٕے کَرُن۔ تہٕ باقٕے چھُ یِہوٚے چھِ میسیج یۄس تۄہہِ اَسہِ ویٖڈیوَس منٛز تہِ میسیج دِژ کہِ یِمَن ہُنٛد چھُ خیال تھاوُن، بِلکُل۔ بیٚیہِ چھِ عبادت کَرٕنۍ، بیٚیہِ اگر چَلہِ تہٕ اَسہِ گۄناہ گارَن خٲطرٕ تہِ کٔرۍزیو یَتھ دُعا۔ اَصٕل رٮ۪تَس منٛز دُعا۔ باقٕے دِیِو نہٕ أسۍ ویٖڈیوَس تامَتھ اِجازت۔ اللہ حافظ۔ اللہ حافظ۔